مےٚ ما دی کانٛہہ شرکُک فتوا، بہٕ چھُس نہٕ گۄڈٕ مولوی، مےٚ کُس زانہِ پتہٕ۔ دِوان چھُ اوٗرۍ، مےٚ کیٛاہ گژھِ؟ أمۍ کیٛاہ لوگ کرُن؟ ہاے ہاے، توے دوٚپ حضرت خواجہ عثمان ہارونی رحمت اللہ، خواجہ صٲبٕنۍ مرشدن، دوٚپُن، نمی‌دانم که آخر چون دم دیدار می‌رقصم۔ دوٚپُن، ہا زٲہدو، ہا عبادت گزارو، ہا کٹھ کرن والیو، ہا بے علمو، ہتا مےٚ نہ سمجھی یِوان، جب میرا مصطفیٰ سامنے آتا ہے، مےٚ چھُنہٕ سمجھی یِوان، بہٕ چھُس لاگان رقص کرُن۔ بہٕ چھُس لاگان وجد کرُن، ییٚلہِ مےٚ یار چھُ برونٛہہ کنہِ آسان، بہٕ چھُس وجد کران۔ دوٚپُن، دِ فتوا، دِ پام، کڑُم لیٚکہٕ، دِ تان مگر ناظم، کہ آزو کے کہ پیش یار می‌رقصم۔ دوٚپُن، ہتا وَن کیٛاہ چھُے وَنُن، مےٚ چھُ اَتھ پٮ۪ٹھ ناز۔ مےٚ چھُ ناز اَتھ پٮ۪ٹھ، ییٚلہِ بہٕ وجد چھُس کران، میرا یار خوش ہوتا ہے، ژےٚ کتھ چھے دگ کران؟ مگر ناظم کہ آزو کے کہ پیش یار می‌رقصم، بہٕ آسان رقص کران، تاجدار آسان وٕچھان۔ محبوب چھُ آسان۔ فرمو، خوشا رندی، زٕ شعر ونہٕ بہٕ، نتہٕ چھُ زیوٗٹھ، ہا؟ خوشا رندی کہ پامالش کند صد پارسایی را۔ دوٚپُن، ہاے ہاے، ژےٚ کتہِ تری میٲنۍ دیوانگی سمجھ؟ ژےٚ کتہِ تری سون علم سمجھ؟ ژٕ چھُکھ پرنس سۭتۍ، أسۍ چھِ وٕچھنس سۭتۍ۔ ژٕ چھُکھ قالس سۭتۍ، أسۍ چھِ حالس سۭتۍ۔ قال را بگذار، مرد حال شو۔ دوٚپُن، ہو، تلا متھک راو مٮ۪نٛگہٕ، متھک راو مٮ۪نٛگہٕ، تراو کر یہِ قال بند۔ تیٚلہِ دوٚپُن، سا قال را بگذار، مرد حال شو، ولا بن صاحب حال۔ وُمبر ہا ووتُے کرٛٮ۪کہٕ دِوان، مگر وُنہِ چھُے نہٕ اَتھِ یِوان۔ اہن حظ، کتہِ بن صاحبِ حال؟ دوٚپُن، پیش مرد کامل پامال شو۔ ولا ولا کانٛہہ مرد کامل وٕچھُن تٔمِس رٹھ پاے۔ ارے بتائے گا نہیں، سیدھا دکھائے گا۔ دوٚپُن، خوشا رندی کہ پامالش کند صد پارسایی را۔ دوٚپُن، کیٛاہ دیوانگی چھِ میٲنۍ کہ پامالش، مےٚ کٔر پامال، مےٚ کٔر صد پارسایی را، ہتن ؤرین ہٕنٛز عبادت۔ مےٚ کٔر پامال صد پارسایی را، یہِ مےٚ کٔرمٕژ ٲس تنہٕ عبادت۔ دوٚپُن، زہِ تقوا، زیادٕ ہٮ۪کہٕ نہٕ بہٕ ؤنِتھ، ہاں۔ زہِ تقوا کہ من با جبہ و دستار می‌رقصم۔ دوٚپُن، ولا زاہدہ بوز، میٲنۍ تقوا گزٲری کیٛاہ چھِ؟ ارے میرا تقوا یہ ہے، جب آقا سامنے آتا ہے، میون جُبہٕ تہِ چھُ لاگان رقص کرُن، میون دستار تہِ چھُ رقص کران۔ یہِ چھِ یِہٕنٛز نٮ۪ماز۔ یہِ چھِ الغرض، أسۍ یِمو واپس پننِس کتھِ پٮ۪ٹھ۔ اے میانہِ خدایہِ، نبی یس دپان، ہے وۄتھ حظ نٮ۪مازِ منٛزٕے۔ کتھ منٛزٕے؟ زٕ پرٮ۪تھ یپٲرۍ زٕ پر۔ ییٚلہِ تشریف تُل سٲنۍ نبیَن صلی اللہ علیہ وسلمو، صحابہ کرام چھِ پتہٕ کنۍ اقتدا کٔرِتھ، غلام چھِ پتہٕ کنۍ، سٲری چھِنہ؟ یِم گٔے حیران، أڑۍ گٔے، سٲری ما ٲسۍ ہِوی؟ ہاں؟ تاجدارن تُل تشریف۔ کتھ منٛز؟ ہے، تشریف تُلُکھ نمازِ منٛزٕے۔ فرماوان اوٚتس تام ٲسۍ ہُپٲرۍ روے کٔرِتھ نمازِ منٛزٕے آے، اتے پرو لوگُکھ یپٲرۍ نماز ادا کرٕنۍ۔ أڑۍ صحابی چھِ وٕچھان، کیٛاہ دٔلیٖل؟ أسۍ ہے نماز ٲسۍ پران، حضوٗرِ پاک علیہ السلام ؤتھۍ، یِمن کیٛاہ گوٚو؟ فرماوان، مگر یِم جانثار ٲسۍ۔ ازاں ازل سے تیرے عشق کا ترانہ بنی، نماز تیرے نظارے کا ایک بہانہ بنی۔ ہے نبی سُنٛد یار چھُ مسجد منٛز یِوان نماز پرنہٕ خٲطرٕ، فرماوان عرض آوُس کرنہٕ، ہے نبی سٕنٛدۍ یار، اے وفادار صحابی، سارنٕے برونٛہہ چھُکھ مسجد منٛز یِوان، امامس پتہٕ کنہِ اگر روزکھ، اتھ اوسُے زیادٕ ثواب۔ اتھ اوسُے، ژٕ چھُکھ روزان دٔچھُن بام، دلیل کیٛاہ؟ دوٚپُن، ہے، ارے ہمیں ثواب سے غرض نہیں ہے۔ بہٕ چھُس امہِ موٗجوٗب روزان، ییٚلہِ نبی چھُ رکوعس منٛز تشریف نِوان، بہٕ چھُس آسان رویہِ مبارکٕچ زیارت کران۔ بہٕ چھُس آسان رویہِ مبارکٕچ۔ دوٚپُن، مجھے کیا خبر تھی رکوع کی، مجھے ہوش کب تھا سجود میں۔ تیرے نقشِ پا کی تلاش تھی، جو میں جھک رہا تھا نماز میں۔ میری زندگی عجیب ہے یا رسول اللہ، میری زندگی عجیب ہے، میری بندگی عجیب ہے۔ جہاں اپنے سر کو جھکا لیا، وہی میں نے کعبہ بنا لیا۔ ارے، عبادتوں کا رخ تبدیل کیا جا رہا ہے۔ کس پر کیا جا رہا ہے؟ آقا کے خیال پر۔ ایک خیال پر۔ ژٕ چھُکھا دپان سُہ چھا مۄختار؟ ژٕ چھُکھا دپان تٔمِس چھا طاقت؟ ارے، طاقت کی بات چھوڑو، اب یہاں تو ایک خیال آیا تھا۔ خیال آو۔ کیٛاہ آو؟ ربن دوٚپُس نہ، ہے، یہِ چھُ مےٚ قبلہٕ بنوومُت، ژٕ کیٛاہ ونان یہِ بدلاوو؟ ژےٚ کیٛاہ اتھ سۭتۍ؟ پر ژٕ نماز؟ العیاذ باللہ۔ پر ژٕ نماز، ژےٚ کیٛاہ چھُے قبلہٕ کپٲرۍ؟ بہٕ زن تھاو یپٲرۍ۔ چٲنۍ کٲم چھِ نماز۔ او نادان، کُس واز چھُکھ پران؟ تاجدارس آو خیال، ییٚلہِ وۄنۍ نمازِ منٛزٕے پھیٖرۍ، رب دپان، میانہِ نبی، بہٕ اوسَے وٕچھان، کُس کُس وۄتھِ ژےٚ پتہٕ پتہٕ۔ بہٕ اوسَے وٕچھان، کُس کُس وۄتھِ۔ ارے، میں دیکھنا چاہتا تھا کہ کس نے آپ کو دیکھ کر نماز جانی ہے، کون نماز سے بے خبر ہے۔ وۄنۍ ؤتھۍ کینٛہہ صحابی، سٲری ؤتھۍ تہٕ یِم ؤتھۍ، تِم آیہِ، تِمو پٔر یپٲرۍ نماز۔ فرمان، آیت گٔے نٲزِل۔ نماز سپدے نا؟ آیت گٔے نٲزِل۔ دوٚیِم سپارٕ گۄڈٕنِچی آیت۔ سيقول السفهاء من الناس ما ولاهم عن قبلتهم التي كانوا عليها۔ دوٚپُن، وۄنۍ حظ وَنہٕ یِم بیوقوٗف۔ سيقول السفهاء، یِم بیوقوٗف وَننَے وۄنۍ۔ ما ولاهم عن قبلتهم التي، ہے، تۄہہِ کیٛاہ مجبوٗری پیٚیوٕ یہِ قبلہٕ بدلاوُن؟ ہاں؟ مےٚ چھُ خیال وۄنۍ چھُ ٹایم واریاہ، وقت ہیوٚتُن اختتام گژھُن۔ تۄہہِ کیٛاہ مجبوٗری پیٚیوٕ یہِ قبلہٕ بدلاوُن؟ ہاں؟ ما ولاهم، یپٲرۍ تُہۍ نماز ٲسِو پران۔ سيقول السفهاء من الناس ما ولاهم عن قبلتهم التي كانوا عليها، قل لله المشرق والمغرب۔ دپُکھ، ہیو، مشرق تہِ تُہُنٛدُے تہٕ یہدی من یشاء الی صراط مستقیم۔ ہُپٲرۍ ٲس نا صراط مستقیم۔ حضرت، بہٕ چھُس حامی صٲبُن اکھ بوٗٹھ تُلن وول، بہٕ چھُس نہٕ عٲلِم وٲلِم، ییٚتہِ چھِ عٲلِم تشریٖف تھٲوِتھ۔ مےٚ ما گژھِ بے ادبی، مےٚ دیٖزیو معٲفی۔ ہُپٲرۍ ٲس نا صراط مستقیم، یپٲرۍ رۄبن اوس تھوٚومُت۔ حضرت، اب آقا نے کہا، یہ صراط مستقیم ہے۔ اللہ نے کہا، مےٚ اوس یپٲرۍ تھوٚومُت، ژےٚ ووٚنُتھ یپٲرۍ گٔے صراط مستقیم، یِہوٚے گٔے صراط مستقیم۔ کیا خبر ہے؟ دوٚپُکھ، تُہۍ چھِو نا نمازِ منٛز منٛگان، اہدنا الصراط، ابو العالیہ رضی اللہ عنہ یِم بیان فرماوان۔ الشفا شریفس منٛز قاضی عیاض مالکی اندلسی رحمۃ اللہ بیان کران۔ پرژھنہٕ آو عبداللہ بن عباس رضی اللہ تعالیٰ، عرض آو کرنہٕ، أسۍ ہے ونان نمازِ منٛز، اہدنا الصراط المستقیم، اہدنا الصراط المستقیم۔ رب دپان، تُہۍ مٔنٛگِو صراط مستقیم، ہر رکعت میں مانگو اہدنا الصراط۔ حضرت، اسہِ ؤنۍ تو، یہِ صراط مستقیم کیٛاہ چھُ؟ فرمایا، سنو، صراط مستقیم محمد کا نام ہے۔ صراط مستقیم محمد کا۔ أسۍ ہے ونان چھِ، لا تفرقوا، اتھ کیٛاہ چھُ گۄڈٕنیتھ؟ رب سٕنٛز رز رٔٹِو۔ واعتصموا بحبل الله جميعا۔ ہے ؤلِو، ؤلِو، رب سٕنٛز رز ہا رٹو۔ عرض آو کرنہٕ، یہِ رز کتہِ ژھانڈہون؟ یہِ کۄس رز؟ دوٚپُن، کیا خبر ہے، تمہیں پتہ نہیں؟ ارے، حبل اللہ مصطفیٰ ہے۔ یہ تفسیر ہے، آ جاؤ، مصطفیٰ کے دامن سے وابستہ ہو جاؤ، حبل اللہ کو پکڑو، مت تفرقہ پھیلاؤ۔ ژٕ کیٛاہ چھُکھ حبل اللہ؟ ژٕ کتھ چھُکھ ژھانڈان؟ ہے، رچہِ سی رچہِ لمہو، تیٚلہِ ما راے تۄہہِ ہے راو رٲوٕ گاو۔ أسۍ ہے حبل اللہ رٔٹِتھ، ہم پکڑے ہوئے ہیں انشاءاللہ۔ أسۍ چھِ رٔٹِتھ حبل اللہ۔ پتہٕ چھِنہ یِوان، واعتصموا بحبل الله جميعا ولا تفرقوا۔ فتنہٕ مہ کٔرِو، رز رٔٹِو۔ دوٚپُن، یہ حبل اللہ مصطفیٰ ہے۔ حتیٰ کہ حضور شیخ الاسلام میون پیر فرماوان، وجہ اللہ مصطفیٰ ہے، صراط اللہ مصطفیٰ ہے۔ صدیق سے پوچھا گیا، صدیق، اسہِ ون تہٕ پوٚز ؤنۍ زِ، ژےٚ چھُ یہِ خۄدا ٹوٹھ کِنہٕ رسول خۄدا؟ ہاے ہاے، یہِ کیُتھ سوال؟ ژےٚ چھُ یہِ زیادٕ ٹوٹھ خۄدا کِنہٕ؟ علامہ اقبالٕے فرماوان، عاشق صادق، ییٚمۍ دوٚپ، نگاہ عشق و مستی میں وہی اول وہی آخر۔ ہو قرآن پرن والیو، وہی قرآن، وہی فرقان، وہی طٰہٰ، وہی، ہائے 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 ہائے، وہی یاسین، وہی طٰہٰ۔ مغزِ قرآن، مغزِ قرآن، جان ایمان، روح دین، ہست حب رحمت لل۔ کیا قرآن پڑھتا ہے؟ اب دیکھو قرآن ہے کیا؟ لوح بھی تو، قلم بھی تو، تیرا وجود الکتاب۔ ژٕ کتھ چھُکھ دیٖن دپان، مےٚ چھُ دیٖن پوٚرمُت؟ تو بے خبر ہے حقیقت سے۔ ژےٚ نَے پَیی حقیقت کتھ ونان۔ چھُکھ مٮ۪نٛگہٕ تھٔکراوان خلقن تہِ تہٕ پانس تہِ۔ دوٚپُس، اسہِ وَن ٹوٹھ چھُ یہِ زیادٕ خۄدا کِنہٕ؟ ہے، دوٚپُن، بنگری با، علامہ اقبال فرمان، دیدۂ صدیق اگر۔ دوٚپُن، ہو، پرن والیا، اگرے صدیق سٕنٛزو چشمو وٕچھن محمد رسول اللہ، اگر کٕہٕنۍ پٲٹھۍ وٕچھن، دوٚپُن، از خدا محبوب تر گردد نبی، تیٚلہِ گژھِ رب سٕنٛدِ کھۄتہٕ زیادٕ ٹوٹھ محمد مصطفیٰ۔ صدیق، کیٛاہ چھُکھ ونان؟ دوٚپُن، میں کیا کہوں؟ ارے مجھے کیا خبر ہے؟ آقا نے کہا آسماں ہے، عرش ہے، ہم نے کہا ہے۔ آقا نے کہا فرشتے ہیں، ہم نے کہا ہے۔ آقا نے کہا قرآن ہے، ہم نے کہا قرآن ہے۔ آقا نے کہا قبلہ ہے، ہم نے کہا قبلہ ہے۔ ہم کچھ نہیں جانتے۔ تیٚلہِ کیٛاہ؟ دوٚپُن، بس ہم مصطفیٰ کو جانتے ہیں۔ مےٚ کیٛاہ خبر ٲس رب کتہِ چھُ؟ میں کسی کو نہیں جانتا، ہم نے آقا کو دیکھا ہے، آقا کو دیکھ کر اس رب کو مانا ہے۔ تہٕ کتھ چھُ ونان؟ ہاے۔ فرماوان چھُس، اے میانہِ محبوب صلی اللہ علیہ وسلم، بہٕ حض اوسُس دپان بہٕ وٕچھِ۔ ہاں؟ لِيَعْلَمَ مَن يَتَّبِعُ الرَّسُولَ۔ اے میانہِ نبی، بہٕ اوسُس دپان ییٚلہِ ژٕ نمازِ منٛز تھوٚد وۄتھکھ، نماز پٔرِتھ نہٕ، نمازِ منٛز ییٚلہِ مےٚ دوٚپُے وۄتھ میانہِ نبی، یپٲرۍ شوق چھُے، وَل تپٲری بناوو قبلہٕ۔ لِيَعْلَمَ مَن يَتَّبِعُ الرَّسُولَ۔ بہٕ اوسُس دپان بہٕ وٕچھ کُس کُس پکہِ پتہٕ میٲنِس تاجدارس۔ مِمَّن يَنقَلِبُ عَلَىٰ عَقِبَيْهِ، کُس روزِ تٔتھی؟ ٲسۍ کتھ منٛز؟ لیکن رب دپان، بہٕ اوسُس دپان، بہٕ وٕچھ یپٲرۍ ییٚمِس پتہٕ پتہٕ کُس یی۔ دوٚپُن، ہم وہ رستہ جس طرف، لاسٹ کتھ تہٕ بہٕ نیرٕ وۄنۍ، جس طرف وہ نظر نہیں آتے، ہم وہ رستہ چھوڑ دیتے ہیں۔ نہ، یہِ گوٚو نہٕ سُہ، وٕچھ بہٕ کۭژاہ خاک کران، تُہۍ ؤنِو لولہٕ سان۔ جس طرف وہ نظر نہیں آتے، ہم وہ رستہ چھوڑ دیتے ہیں۔ ارے کعبہ اس طرف بنتا ہے حجاز، رخ جدھر کو وہ موڑ دیتے ہیں۔ دپان ہے، سُہ چھا مختار، تٔمِس چھا طاقت؟ او، یہ اس کے اشارے سے چل رہی ہے، یہاں بھی بادشاہت ہے۔ او، یِم آیہِ نا نماز ترٲیِتھ تاجدارس پتہٕ پتہٕ، یِمن دوٚپُکھ، ہُم دپان ہے، یِم وۄنۍ نمازٕے ژٔٹ، أسۍ ٲسۍ نمازِ منٛزٕے، أسۍ ڈٔلۍ نہٕ۔ دوٚپُکھ، تُہۍ روٗزِو تٔتھۍ سۭتۍ۔ یِم نماز ژٔٹِتھ آیہِ نا تاجدارس پتہٕ پتہٕ، یِمن کیٛاہ؟ دوٚپُن، یِمن سارنٕے جنتٕچ بشارت ییٚتی۔ آقا کے پیچھے آ رہے ہیں، مصطفیٰ کو دیکھ کر پیچھے پیچھے آ رہے ہیں۔ مجھے کیا خبر تھی رکوع کی۔ دوٚپُکھ، تۄہہِ کیٛاہ خبر چھو بلال کیٛاہ اذان اوس دِوان؟ سُہ اوس ترانہٕ گٮ۪وان محبوب سٕنٛدِ۔ توے فرمووُکھ، اذاں ازل سے تیرے عشق کا ترانہ بنی۔ ہاے ہاے، حضور شیخ الاسلام ڈاکٹر محمد طاہر القادری صٲب ٲسۍ زانان۔ مےٚ چھُ تِمن سۭتۍ ترٛیٚیہِ لٹہِ کوٚرمُت ملاقات۔ ہاں، تِہنٛزٕے تعلیٖم چھِ یہِ۔ اذاں ازل سے تیرے عشق کا ترانہ بنی، نماز تیرے نظارے کا ایک بہانہ بنی۔ پروردگار کٔرِن خان صٲبس درجات بلند۔ دل یام سجدن بما سمنکر، انکار ما قیامن۔ دل یام سجد کرے، دل یام سجد کرے، بہٕ تہِ گوٚژھ سُہ یار آسُن۔ دل یام سجد کرے، بہٕ تہِ گوٚژھ سُہ یار آسُن۔ ہر دم۔ اذاں ازل سے تیرے عشق کا ترانہ بنی۔ یہِ تہِ فرماوان علامہ اقبال حکیم الامت رحمۃ اللہ علیہ۔ نماز اس کے نظارے کا ایک بہانہ بنی، ادائے دید سراپا نیاز تھی تیری۔ کسی کو دیکھتے رہنا نماز تھی تیری۔ کسی کو دیکھتے رہنا نماز تھی تیری۔ ہائے۔ تو اتھ أکِس کتھِ کٔر مےٚ تھوڑا بہت وضاحت، وضاحت نہٕ کینٛہہ، بہٕ کۄس وضاحت کرٕ، بہٕ چھُس سٹوڈنٹ اکھ امیر طریقت، پیر طریقت، امیر کاروان اسلامی انٹرنیشنل مولانا غلام رسول حامی صٲبن۔ تو تھوڑا بہت کٔر مےٚ، اوس حُکُم آمُت آز اتھ کتھِ، اتھ پٮ۪ٹھ لگہِ وُنہِ بیٚیہِ اکھ گنٹہٕ کھنٛڈ لگہِ وُنہِ اتھ پوٗرٕ اگر بہٕ ونہٕ، مگر اللہ تعالیٰ کٔرِنۍ یِہن قبوٗل انشاءاللہ۔ تُہۍ سٲری ٲسِو باخبر زِ آز اوس پیٖرِ طریٖقت، رہبرِ شریعت، فقیٖرِ ملت، امیر کاروان اسلامی انٹرنیشنل حضرت علامہ مولانا غلام رسول حامی صاحب دامت برکاتہم العالیہ ہن یور دعوت۔ مگر مےٚ چھُ خبر تۄہہِ آسِوا تِہنٛزِ مصروٗفیتُک معلوٗم کِنہٕ نہ۔ یہِ زانو أسی، یِم تِمن سۭتۍ وۄتھان بیٚہان چھِ، کہِ تِم کۭتیاہ مصروٗف چھِ، یِم زن اعتقاد کہِ مِشنہٕ خٲطرٕ راتھ دۄہ محنت چھِ کران۔ بیٚیہِ طرفہٕ شیخ العالم اسلامک ریسرچ یونیورسٹی خٲطرٕ محنت کران چھِ۔ ایجوکیشنل پروگرام چھِ، یِم شہرِ سرینگرس اندر سٲنۍ امیر ڈرگس، منشیات، شراب، اتھ خلاف مُہِم چلاوان چھِ۔ یِمو ہتہٕ واد دُکان بند کرنٲے، اتھ پٮ۪ٹھ کیس کوٚر کہِ یِم گٔژھۍ نہٕ ییٚتہِ دُکان چلٕنۍ۔ تہٕ واریاہ محنت چھِ تِم اتھ بارس منٛز کران، تِمن چھُ واریاہ آوریار۔ از راتس تہِ ٲسۍ تِم مجلس منٛزٕے، از دۄہس ٲسۍ پانپرٕ أکِس جایہِ محفل، تہٕ مےٚ آو حُکُم تِہنٛدِ طرفہٕ، دوٚپُکھ، "ژٕ گژھ، اکھ وَن تِمن بہٕ میانہِ طرفہٕ معذرت خواہ، آیندٕ آسہِ انشاءاللہ رحمان موقعہٕ۔" دوٚپُکھ، "أسۍ کرو تِمن سۭتۍ ضروٗر مُلاقات۔" انشاءاللہ رحمان، انشاءاللہ رحمان، اللہ تعالیٰ پوشنٲیِن اَسہِ تِہُنٛد سایہِ، کاروانِ اسلامی کٔرِن کامیاب۔ مےٚ چھُ، تُہۍ بوٗزِو اکھ کتھ، مےٚ چھُ وٕنکیٚنس واتُن بیٖروٗ علاقس منٛز۔ بیٖروٗ بڈگام چھُ اکھ اپٲرۍ گام اکھ۔ وٕنکیٚس چھُ ییٚتہِ پٮ۪ٹھ نیرُن، مےٚ چھُ باسان تِم ٲسۍ دَپان مغرب نٮ۪ماز پرنٲے، بہٕ ہٮ۪کہٕ نہٕ توٚتَس تام وٲتِتھ۔ وۄنۍ چھُ مےٚ کینٛہہ کرُن تِمن، بہٕ دَپَس نٮ۪ماز وٮ۪ماز پٔرِو، بہٕ چھُس دَوان۔ تو انشاءاللہ بیٚیہِ آسہِ تۄہہِ سۭتۍ انشاءاللہ کُنہِ دۄہ موقعہٕ۔ اللہ تعالیٰ کٔرِنو تۄہہِ آباد۔